بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُو تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناو بہٕ نُنر، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ کڑٕ بہٕ ییٚتٮ۪ن وارِ منٛز نُنر۔ تُہۍ ہیٚکِو وٕچھِتھ، نُنر مۄکلٲو مےٚ کٔڑِتھ۔ اَمہِ پتہٕ کَرٕ بہٕ وۄنۍ یہِ نُنَر صاف، اَتھ کَڑٕ بہٕ یہِ پٔتٕر الگ۔ نُنَر مۄکلٲو مےٚ صاف کٔرِتھ۔ اَمہِ پَتہٕ نِمہٕ بہٕ سرپوش، اَتھ منٛز کَرٕ بہٕ آب جمع تہٕ چھَلَن نُنَر اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ چھَلَن بہٕ یہِ نُنَر بیٚیہِ اَکہِ لَٹہِ۔ نُنَر مۄکلٲو مےٚ چھٔلِتھ۔ وۄنۍ نیوٗ مےٚ ییٚتٮ۪ن گَنٛڈٕ تہٕ رُہُن، اَتھ کَرٕ بہٕ وۄنۍ نیُک نیُک۔ وۄنۍ تھاوٕ بہٕ دانَس پٮ۪ٹھ کَڑٲے۔ اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ تیٖل 1 کَپ۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز گَنٛڈٕ تہٕ رُہُن۔ گَنٛڈٕ تہٕ رُہُن چھُ وۄنۍ اَسہِ فرٛاے کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ تہٕ رُہُن گوٚو فرٛاے۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نُنَر۔ نوٗن چمچہٕ 2۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ٹھانٛڈ لگ بگ 5 مِنٹَن۔ 5 مِنٹہِ بعد تُلو وۄنۍ أسۍ ٹھانٛڈ تھوٚد۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن مرژٕوانٛگن چمچہٕ 2، لیٚدرِ چمچہٕ 1۔ لیٚدٕر تہٕ نوٗن رلاوو وۄنۍ أسۍ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، نُنَر گٔے فرٛاے اَصٕل پٲٹھۍ، أمۍ دیُت تیٖل واپَس۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ یَتھ منٛز آبہٕ گِلاس اوٚڑ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ لِڈ بنٛد کٔرِتھ، ییٖتِس کالَس اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، نُنَر چھِ بِلکُل تیار گٔمٕژ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔